اللهم صل على۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. صل على محمد وآل محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. صل على محمد. سيما الإمام المنتظر الحجة ابن الحسن، روحي وأرواح العالمين لتراب مقدمه الفداء، واللعن دائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال مولانا الإمام المهدي عجل الله تعالى فرجه الشريف: إن في ابنة رسول الله صلى الله عليه وآله وسلم لي أسوة حسنة. پروردگار عالم سُنٛد شُکر و ثنا، حمد و ثنا، ییٚمۍ خلاقِ کائناتن توفیق دیُت یِمن ایامن منٛز درگاہ جناب صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہس منٛز حاضر سپدنُک، تٔمۍ سٕنٛز سیرت بوزنُک، پرنُک تہٕ امہِ وجود نازنینٕکۍ مختلف پہلو بوٗز تہٕ پٔر تہِ وُنیُک تام بوٗز پوٚر، عزادٲری انجام دِژ۔ ییٚمہِ یوکُن بوزو پرو عزادٲری انجام دِمو، سُہ صحیح معنان منٛز سمجھنُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر عطا۔ سانن بیمارن بخش شفا، سانن گۄنہن کر گُذران، اسہِ سارنٕے کر عاقبت بہ ایمان عطا۔ عالم اسلامس کر فتح و نصرت کامیابی عطا۔ امام زمانس کر اذن فرج عطا۔ امام زمانس تھاو اسہِ نِش راضی و خوشنود۔ ببرکت صلوات بر محمد و آل محمد. صل على محمد وآل محمد. ایام فاطمیہ چھِ، تہٕ یِمن ایامن منٛز أسۍ أمِس مخدرہ سٕنٛدِس دروازس تہٕ دسترخوانس پٮ۪ٹھ یِوان چھِ۔ فضائل و مناقب تہٕ سیرت، یۄس سیرت مختصر چھنہٕ کینٛہہ، یتھ مختلف ابعاد چھِ، مختلف پہلو چھِ، تہٕ یِمن پہلوون پٮ۪ٹھ انسان نظر ترایہِ، مطالعہ کرِ، ہر کُنہِ پہلوس منٛز چھُ اکھ اکھ وسیع سمندر یِوان انسانس خٲطرٕ لبنہٕ، ییٚتٮ۪ن انسان اتھ سمندرس نزدیٖک گژھِ، اعتقاد سان، ایمان سان، امہِ پتہٕ اطاعت کِس دٔریاوس منٛز غوطہٕ دِتھ، یہِ انسان چھُ پننہِ پانس خٲطرٕ راہ نجات لبان تا قیام قیامت۔ کیازِ وجود نازنین صدیقہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا کانٛہہ معمولی وجود چھُنہٕ، ظاہراً مختصر زندگی چھِ، مگر قرآن کریم اشارٕ کران، یا رسول اللہ صلی اللہ علیہ وآلہ، انا اعطیناک الکوثر۔ بظاہر چھُ مستور، بظاہر چھُ کوٗر، بظاہر چھُ 18 ؤری، مگر أتھۍ 18 ؤری زندگی منٛز تہٕ بالخصوص 9 ؤرین تہٕ بالاخص یِمن 500 یا 95 دۄہن منٛز چھُ اکھ خیرِ کثیر بٔرِتھ۔ سیرتٕکۍ تِم مختلف ابعاد تہٕ پہلو بٔرِتھ، یۄس جناب زہرا علیہ الصلوۃ والسلام تا قیام قیامت چھُ اسوہ حسنہ تہٕ نمونہ عمل تھاوان تمام کائناتس تہٕ بشریتس خٲطرٕ۔ کیازِ دید چھِ تٔمِس امام سٕنٛز، ییٚمِس پیغمبر فرمٲیش چھُ کران، یقیناً سید الشہداء علیہ الصلوۃ والسلام چھُ مصباح ہدایت، سفینہ نجات۔ تہٕ ییٚمہِ سٕنٛدِ دسترخوان پٮ۪ٹھ کائنات نجات لبہِ، تمہِ کائنات چہِ نجاتٕچ ناو یتھ کۄچھِ منٛز، یتھ درسگاہس منٛز تربیت لبان چھُ، سُے درگاہ چھُ بنان وجود نازنین جناب فاطمہ زہرا سلام اللہ علیہا۔ امام عجل اللہ تعالیٰ فرجہ الشریف أتھۍ چیٖزس کُن اشارٕ کران کہِ ییٚمہِ ساتہٕ تُہۍ عزاداری فاطمیہ منٲیِو، یِتھ کٔنۍ تُہۍ یِمن علماء کرامن نِش چھِو بوزان، یِہنٛدِ زبانِ مبارکو چھُ مختلف پہلو تہٕ مختلف ابعادن کُن تُہۍ یِوان تہٕ انشاءاللہ عمل تہِ چھِو کران۔ أسۍ ییٚمہِ ساتہٕ ایام فاطمیہ برگزار کران چھِ، اگر ہدف روزِ یُتُے کہِ یہِ چھُ پادشاہ باے ہُنٛد وفات، اور یہِ وفات چھُ مخصوٗص زنانن خٲطرٕ، کورٮ۪ن خٲطرٕ، ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ، لہذا اَسہِ چھَنہٕ کٲمہ کینٛہہ، کیازِ جناب زہرا علیہ الصلوۃ والسلام چھُ بعنوانِ ظاہراً مستور اکھ، 18 ؤری زندگی چھِ، لہذا یہِ چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن خٲطرٕ اسوہ حسنہ۔ تِم وٕچھن سانہِ پادشاہ باے کِتھ کٔنۍ چھِ نماز پٔرمٕژ، تِم تہِ پرن، حجاب کِتھ کٔنۍ چھُن کوٚرمُت، تِم تہِ کرن سُہ حجاب۔ مگر امام زمان عجل اللہ تعالیٰ فرجہ الشریف أتھۍ چیٖزس کُن اشارٕ کران، عزادار مؤمن، یہِ نہ یِم ایام لٔتۍ زانکھ، یہِ نہ یہِ دربار واریاہ کم زانن، یہِ نہٕ ونکھ أکِس مستور تہٕ أکِس پادشاہ باے ہُنٛد وفات چھُ، أمۍ سُنٛد دسترخوان چھُ، مےٚ چھُنہٕ اتھ سۭتۍ واسطہٕ کینٛہہ۔ اسہِ کیٛاہ ضروٗرت چھِ ییٖتہن دۄہن وفات مناونٕچ، برابر 23مہِ پٮ۪ٹھٕ 3مِس تام؟ تُہۍ کیٛاہ سا لٔگِو پتہٕ وۄنۍ جناب، أسۍ ٲسۍ اوتن تام 15مہِ پتہٕ خانٛدر تہِ کران، مختلف کامہِ تہِ کران، مگر تۄہہِ لوگوُ ایام فاطمیہ، وۄنۍ چھُ ونان نہ حظ یِمن ایامن منٛز مہٕ خوشی تہِ مہٕ منٲیِو کینٛہہ۔ یہِ چھِنہٕ أسۍ ونان کینٛہہ، بلکہِ چھُ حِس دِوان اسہِ کُن سانہِ وقتُک امام، منجی بشریت، امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ اللہم صل علی محمد۔ فرمٲیش کران، سٲنۍ بٔجدید چھنہٕ فقط اکھ مستور کینٛہہ، اکھ موج کینٛہہ، اکھ کوٗر کینٛہہ، اکھ شریک حیات کینٛہہ۔ یہِ چھنہٕ فقط سانٮ۪ن ماجن بیٚنٮ۪ن یا تُہنٛزن ماجن بیٚنٮ۪ن خٲطرٕ اسوہ حسنہ کینٛہہ، بلکہِ بہٕ امام، بہٕ حجت خدا، بہٕ جانشین رسول اکرم جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، بہٕ چھُس اعلان کران، ان فی ابنت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یقیناً بے شک پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ أمِس دختر مبارکس منٛز مےٚ امامس خٲطرٕ چھُ اسوہ حسنہ۔ کُس چھُ ونان؟ امام، ہادی، رہبر۔ اگر عام انسان ونہِ ہا، میٲنۍ بٔجدید، میٲنۍ بڑٕ نان، یہِ حظ چھِ میٲنۍ اسوہ حسنہ، کیازِ أمۍ چھُ فلٲنۍ فلٲنۍ کٲم دِژمٕژ، مےٚ چھُ أمِس کُن ترٲومٕژ نظر، بہٕ چھُس پننہِ زندگی منٛز کامیاب گوٚمُت۔ انسان ونہِ ہا، اکھ لۄکُٹ پہلو آسہِ، شاید أمۍ سٕنٛز یہِ دٮ۪د آسہِ ہا محنت کران، امہِ عنوان چھُ یہِ شخص ونان۔ مگر عالمُک تہٕ کائناتُک امام چھُ ونان، یقیناً میٲنۍ اسوہ حسنہ، میٲنۍ آئیڈیل، میون رول ماڈل چھُ سٲنۍ بٔجدید جناب فاطمہ زہرا سلام اللہ علیہا۔ یہِ اسوہ حسنہ کتھ منٛز چھُ؟ قرآن کریم چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس کُن اشارٕ کران، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ مسلمان، قرآن پرن والے، قرآن خوان، قیامتس پٮ۪ٹھ ایمان تھاون وال، یقیناً پیغمبر سٕنٛز ذات چھِ چانہِ خٲطرٕ اسوہ حسنہ۔ گوٚو قرآن صامت چھُ اعلان کران پیغمبرس اسوہ حسنہ، قرآن ناطق چھُ اعلان کران حضرت زہرا سلام اللہ علیہس اسوہ حسنہ۔ یِم دۄنوَے اسوہ حسنہ ییٚمہِ ساتہٕ بنے دلیل، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرمٲیش کران، فرماوان، میٲنۍ ذات یۄس، بہٕ پیغمبر، ما ینطق عن الہوی ان ہو الا وحی یوحی، بہٕ چھُس تۄہہِ مسلمانن اعلان کران، فاطمۃ بضعۃ منی، فاطمہ چھُ میون حصہٕ۔ جسمُک حصہٕ نہٕ کینٛہہ، جسمی رشتہٕ کینٛہہ نہ، ظٲہری رشتہٕ نہٕ کینٛہہ، بلکہ رسالتس چھُ حصہٕ دار، اتھ کمالس چھُ حصہٕ دار، عصمتس چھُ حصہٕ دار، تمام یِمن فیوضاتن تہٕ کمالاتن غیر از نبوت حضرت زہرا علیہ الصلوۃ والسلام چھُ میون حصہٕ۔ یہِ حصہٕ چھُ پتہٕ عملی طور پیغمبر دِوان ہوٚے۔ جناب زہرا علیہ الصلوۃ والسلامس تعظیم کرُن، امہِ پتہٕ استقبال کرُن، بوسہٕ دیُن، پننہِ جایہِ انُن، تشریف تھاوناوٕنۍ۔ یعنی یہِ چھُ سۄ ہستی، یُن ؤنِو، یہِ چھُ مول وۄتھان کورِ استقبالس، احترام کران، بوسہٕ دِوان، بلکہ یہِ چھُ رسالت تھوٚد وۄتھان۔ یہِ چھُ 124,000 پیغمبر تھوٚد وۄتھان، تعظیم رچھان، امہِ پتہٕ انان پننہِ جایہِ بیہناوان۔ یعنی یہِ چھُ سۄ ہستی یتھ مقامس پٮ۪ٹھ بہٕ پیغمبر چھُس، سوائے فرق چھِ یِژٕے۔ نبی چھنہٕ کینٛہہ، امام چھنہٕ کینٛہہ، مگر یتھ دامنس تل نبوت سایہِ رٹان چھِ، پناہ نِوان چھِ، یتھ دامنس تل امامت پناہ نِوان چھِ، تتھ کۄچھِ تہٕ تتھ دامنس چھِ ونان دامن حضرت فاطمہ زہرا سلام اللہ علیہا۔ صلی علی محمد۔ یہِ اسوہ حسنہ چھُ عملی طور پیغمبر دِوان ہوٚے۔ پانہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مسجد منٛز تشریف فرما۔ سٲیِل یِوان در خدمت پیغمبر، یا رسول اللہ، بہٕ حض فقیر، بہٕ مسکین، مےٚ کُنہِ چیٖزٕچ ضروٗرت۔ اَسہِ چھُنا عقیٖدٕ کہِ بعد از خدا افضل ترین ذات چھِ ذات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ امامت، امہِ پتہٕ ولایت۔ پیغمبر شفیع المذنبین۔ پانہٕ ہیٚکہِ حاجت أمِس روا کٔرِتھ، پانہٕ ہیٚکِس مُشکِلات آسان کٔرِتھ۔ کیٛاہ سید الانبیاء چھُ، خاتم النبیین۔ مگر أمِس سٲیِلس، أمِس مسکیٖنس، یا سلمانس، یا باقین اصحابن ونان، سلمان، ییٚمِس فقیٖرس، ییٚمِس مسکیٖنس گٔژھِو، ییٚمِس ہٲیِو درِ حضرت زہرا سلام اللہ علیہا۔ کیٛاہ حض چھُ عملی طور ہاوان؟ یا رسول اللہ، تُہۍ ہے پانہٕ ہیٚکِو أمِس مُشکِلات کیٛاہ آسان کٔرِتھ۔ أمِس کیٛازِ وۄنۍ اَتہِ پٮ۪ٹھ گژھُن درِ حضرت زہراہَس پٮ۪ٹھ؟ عملی طور پیغمبر یہِ ہاوان، دِوان ہٲیِتھ، یعنی یۄس کٲم بہٕ ہٮ۪کہٕ انجام دِتھ، یُس کمال، یُس فیوضات مےٚ چھُ، سُہ چھُ برابر میٲنِس اَتھ حصس منٛز چھِ شریٖک در میٲنۍ کوٗر جناب زہرا سلام اللہ علیہا۔ اوے سوزان اتھ دروازس پٮ۪ٹھ، مٔنٛگِو۔ اتہِ نا آسہِ نہٕ پانس أمِس کینٛہہ، مگر تۄہہِ دِیو نہٕ خٲلی نیرنہٕ کینٛہہ۔ یہِ عملی طور ییٚمہِ ساتہٕ ہُن، اتھ بُنیادس پٮ۪ٹھ چھُ امام زمان عجل اللہ تعالیٰ فرجہ الشریف فرمٲیش کران۔ انسان یِنہٕ ونکھ فقط مستور چھُ، حسنینن ہٕنٛز دٮ۪د چھِ، امیر المؤمنین سٕنٛز ہمسر چھِ، پیغمبر سٕنٛز کُنی کوٗر چھِ، نہ، بلکہ یہِ چھُ سُہ وجوٗدہ، زہرا نورہا فی السما۔ یعنی یہِ چھِ سۄ ہستی یۄس نورانی شخصیت چھِ، بشریت کِس لباسس منٛز آیہِ اننہٕ۔ یہِ چھِ سۄ ہستی ییٚمِس القاب پیٚیہِ فضائلن ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ اگر ووٚنہس فاطمہ، فرماو فاطمہ کیٛازِ ووٚنہس؟ کیٛازِ یہِ کرِ پننٮ۪ن شیعن از نارِ جہنم آزاد۔ اوے ووٚنہس فاطمہ علیہ السلام، کیٛازِ لُکھ چھِ أمۍ سٕنٛدِ معرفت نِش عٲجز، یہِ چھُ جُدا۔ یہِ اسوہ حسنہ چھُ اوے پیغمبر امام زمان عجل اللہ تعالیٰ فرجہ الشریف اسہِ تعلیٖم دِوان۔ یعنی ایام فاطمیہ مناون والہِ، فاطمیہ دربارس منٛز یِنہٕ والہِ، یِنہٕ فقط ونکھ نہ حض نیاز و تسبیح و باقی چیٖز أتی کرکھ اختتام، بلکہ بہٕ بُنجہِ عالم بشریت چھُسے اعلان کران، یُس چیٖز ژےٚ ضروٗرت چھُے دُنیا و آخرتس منٛز، عبادت چھے ضروٗرت، ہاں، انفاق چھُے ضروٗرت، یِم تہِ کمالات چھِ تِمن منٛز چھُ اسوہ حسنہ جناب زہرا سلام اللہ علیہا۔ ژٕ ترٛاو نظر اتھ وجوٗدس، ظٲہرن کمٕے وجوٗد چھُ، 18 ؤری چھُ، 9 ؤری چھُ، مگر یِمنٕے 9 ؤرین چھِ کمالاتن ہُنٛد عظیٖم کمالاتن پٮ۪ٹھ فٲیِز گژھان۔ خوب، ییٚمہِ ساتہٕ یِم کمالات وٕچھو، کمہِ عنوان چھُ؟ حضرت زہرا علیہ السلام کتٮ۪ن ہیٚکہِ اکھ عزادار، اکھ مؤمن، اکھ امت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اسوہ حسنہ نِتھ؟ أمِس پیغمبر نازنین صلی اللہ علیہ وآلہ وسلم فرمٲیش کران کہ مےٚ پیغمبرس، مےٚ آیہِ کمالاتن پٮ۪ٹھ کمال عطا کرنہٕ، مگر کُنہِ جایہِ آو نہٕ ندائے پروردگار عالم، یا رسول اللہ صلی اللہ علیہ وآلہ، فلٲنۍ کمال حض کوٚرُے عطا، قربٲنی کر، نماز پر، دعا کر، ریاضت کر۔ مگر ییٚتٮ۪ن نوٗرِ حضرت زہرا علیہ الصلوۃ والسلام چھُ حوالہٕ کرُن، اتٮ۪ن پیغمبر لولاکس خطاب گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ، اسہِ چھُے وۄنۍ ژےٚ کوثر عطا کرُن، خیر کثیر عطا کرُن، مبارکہ عطا کرُن، زکیہ عطا کرٕنۍ، راضیہ مرضیہ چھے عطا کرٕنۍ۔ پروردگارا، کرُن کیٛاہ چھُ؟ اتھ خٲطرٕ نیر رضایت ریاضت پروردگار عالم کر۔ کوٚتن تام بار الہ؟ 40 دۄہن روز الگ۔ امہِ پتہٕ روز پننِس پروردگارس تسبیح و تقدیس کران۔ ییٚمہِ ساتہٕ اتھ تقدیس کِس کمالس واتکھ، یا رسول اللہ صلی اللہ علیہ وآلہ، اتے کروے نوٗرِ حضرت زہرا ژےٚ حوالہٕ۔ اللهم صل على محمد۔ ییٚمہِ ساتہٕ حوالہٕ چھُ گژھان، روایت ونان، بہشتی میوٕ آو دِنہٕ، ییٚمہِ سۭتۍ منتقل یہِ نوٗر آو کرنہٕ بر صلب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ چھُ خطاب گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ، اسہِ کوٚر تۄہہِ وۄنۍ کوثر عطا، اتھ چھُ قربٲنی تہِ دِنۍ، کیازِ سٮ۪ٹھاہ عظیٖم تحفہٕ چھُ۔ اتھ چھُ شُکران تہِ ادا کرُن، کیازِ لۄکٕٹ نعمت چھنہٕ کینٛہہ۔ یعنی گۄڈنیُکُے پیغام چھُ اتٮ۪ن اُمتین دِوان۔ ییٚتٮ۪ن کٲنٛسہِ کوٗر آیہِ عطا کرنہٕ، ژٕ سمجھکھ یہِ حض آیہِ نعوذ باللہ زحمت۔ ہاں، ژٕ دپکھ نہ جناب، اسہِ مہ کٔرِو مبارک بٲدی پیش کِہیٖنۍ۔ ژٕ دِکھ مِٹھایہِ ڈبس اتٮ۪ن دکہٕ، نہ حض مِٹھٲے کِژھ۔ شوٹھن ہے واو پیوٚو، أڑۍ مرثی مِصرِ تہِ پھِران، أڑۍ کیٛاہ تام تہِ کران۔ کیٛاہ سا دٔلیٖل؟ گۄڈنیتھٕے پٮ۪ٹھے بانس زاے کوٗر۔ اگر وۄنۍ دوٚیِم آسہِ، تیٚلہِ چھُ واویلا ہٕے آسان۔ اگر وۄنۍ خدا نخواستہ ترٛیٚیِم تہِ آسہِ، تیٚلہِ چھُ آسان تِم افراد تہِ باغیرت عزادار تہِ موجوٗد، یِم نہٕ پتہٕ أمِس کورِ ؤری وادن بُتھ تہِ چھِ وٕچھان۔ یِم چھِ روشان گویا خدا صٲبسٕے، خدا صٲبا، مے کیٛازِ دِژَتھ ترٛےٚ کورِ؟ مگر یہِ سورہ کوثر، وجوٗدِ نازنین فاطمہ زہرا علیہ السلام، امام ونان چھُ اسوہ حسنہ۔ کیٛازِ؟ کیٛازِ کوٗر چھِ رحمت۔ اگر امہِ کھۄتہٕ عظیٖم تحفہٕ آسہِ ہا، تیٚلہِ یِیہِ ہا پیغمبرس سُے حوالہٕ کرنہٕ۔ اگر خدا نخواستہ نحوست آسہِ ہا، نعوذ باللہ، یہِ کورِ ہُنٛد وجوٗد منحوس آسہِ ہا، تیٚلہِ گژھِ ہا نہٕ پیغمبرس خطاب گژھُن، یا رسول اللہ، قربٲنی کر، نماز پر۔ یہِ خطاب کوٚرنس، یا رسول اللہ، ژےٚ چھُے ونان دُنیا ابتر، ژےٚ چھُے دُشمن پامہٕ دِوان، أسۍ دِمو نے سُہ خیر کثیر کورِ ہٕنٛز شکلہِ منٛز، کورِ ہٕنٛز شکلہِ منٛز، ییٚمۍ سُنٛد خیر قیامتس تام ختم گژھِ نہٕ کینٛہہ، ییٚمۍ سُنٛد مُبارک خیر قیامت کیٛاہ، قبر کیٛاہ، برزخ کیٛاہ، حتیٰ ییٚمۍ سٕنٛدٮ۪ن دوستدارن محشر کِس میدانس منٛز ختم گژھِ نہٕ کینٛہہ۔ بلکہ یِم روزن اتٮ۪ن اُمیدوار۔ مقام شفاعت حضرت زہرا سلام اللہ علیہا چھُ عجیب مقام، ییٚتٮ۪ن اہل محشرن ونن، تھٲیِو پننہِ نظرٕ جُکٲیِتھ۔ اتٮ۪ن چھُ وۄنۍ تشریف انُن فاطمہ زہرا علیہ الصلوۃ والسلام۔ امہِ پتہٕ گژھٮ۪س خطاب، اے فاطمہ، اے راضیہ، اے مرضیہ، از اوٚنوٕ تۄہہِ تشریف، ؤنِو تۄہہِ کیٛاہ چھُ منٛگُن۔ حضرت زہرا علیہ السلام پتہٕ ہاوان، یعنی یُس سون محب بنہِ، یُس میٲنِس دروازس پٮ۪ٹھ یی، دق الباب کرِ، ایمان سان، اخلاق سان، اطاعت سان، بہٕ تھاوٕ نہٕ پنٕنۍ فکر کینٛہہ، بلکہ بہٕ منٛگہٕ امہِ دۄہ، پروردگارا، میانٮ۪ن دوستدارن شفاعت، میانٮ۪ن شیعن شفاعت۔ یہِ چھُ سُہ مقام یُس دُنیاہس منٛز تھپھ کران چھُ، بہشت کِس دروازس پٮ۪ٹھ چھُ یلہٕ ترٛاوان۔ یہِ چھُنہٕ سُہ آیڈیل یُس دُنیاہس منٛز یی، ذلیل و خوار کٔرِتھ انسانس پتہٕ اَڑٕ وتے ترٛاوِ۔ نہ، امام أتھۍ چیٖزس کُن اشارٕ کران۔ کُس اسوہ؟ ییٚمہِ ساتہٕ یِمنٕے 9 ؤرین، 9 ؤرین بعد از ازدواج پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ساتھ دِوان چھُ انجام امیر المومنین علیہ الصلوۃ والسلامس۔ اعلیٰ مقام چھُ عطا کران۔ کیازِ؟ زیارتس منٛز چھُ اشارٕ کران، یا ممتحنۃ امتحنک اللہ الذی، اے سۄ ییٚمۍ امتحان دیُت گۄڈے، قبل از خلقت امتحان دیُت۔ پتہٕ چھُ ونان امام، تُہۍ کٔرِو أمِس سانہِ بٔچھِ دٔسۍ سلام کہِ پروردگار عالمن لوٚبُکھ ژٕ صابرہ اتھ امتحانس منٛز۔ امتحان یان کامیاب گوٚو، ندائے پروردگار آو، یا زہرا علیہ السلام، میٲنۍ سُنت چھِ یِمن انبیاہن، یِمن پیغمبرن، یِمن اوصیاء تہٕ ولین بہٕ امتحان ہٮ۪م، آزمٲیش ہٮ۪م، یان کامیاب گژھکھ، بہٕ چھسکھ انعام و اکرام بخشان۔ قرآن مثال دِوان جناب ابراہیم سٕنٛز، یان ابراہیم خلیلس امتحان آو، پیٖری منٛز آس اولاد عطا کرنہٕ، دوٚپس واتناو قربان گاہ۔ یان امتحانس منٛز کامیاب، قرآنن دِژ آواز، یا ابراہیم انی جاعلک للناس اماما۔ اے ابراہیم، ژٕ گوٚکھ کامیاب، أسۍ دِموے ژےٚ مقامِ امامت۔ یان یہِ مقامِ امامت آس حوالہٕ کرنہٕ، جناب ابراہیم چھُ واپس دعا کران فوراً، پروردگارا، قال ومن ذریتی، پروردگار، میٲنِس ذریتس تہِ آیہِ یہِ انعام۔ گویا فکرِ طور انعام چھُ تیوٗتاہ عظیم، حضرت ابراہیم چھُنہٕ پانسٕے خٲطرٕ یژھان کینٛہہ، فوراً کوٚرُن التجا، پروردگار، میٲنِس نسلس منٛز۔ ندائے پروردگار آس، یا ابراہیم لا ینال عہدی الظالمین، سون عہد چھُنہٕ واتان سوائے، یعنی یہِ التجا گژھی، دعا قبول گژھی، منصب امامت یی دِنہٕ، مگر شرط چھُ چانہِ نسلہِ منٛز تِمن واتنہٕ یِم ظالمیٖنن ہٕنٛدِس زمرس منٛز شٲمِل گژھن۔ یہِ مقام امامت، خب، ییٚتٮ۪ن امتحان پیوٚو دیُن، ییٚتٮ۪ن چھُ اکھ وجوٗد دِوان یۄس نہ نبی چھُ نہ چھُ امام، مگر امامت چھُ رشک کران، نبوت چھِ رشک کران۔ امتحان دیُتُن، پروردگار عالم سٕنٛدِ طرفہٕ چھُ اعلان۔ یا رسول اللہ، کیٛاہ اعلان چھُ؟ انعام کیٛاہ چھُ؟ انعام چھُ گژھان بزبان مبارک پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم جٲری۔ انعام کُس چھُ؟ رسالت چھُ اعلان کران، فداہا ابوہا۔ فاطمہ زہراہس پٮ۪ٹھ ٲسِن أمۍ سُنٛد بابہٕ فدا۔ اتٮ۪ن چھُ بیٚیہِ یِہوٚے علماء بحث کران، نہ فقط مول چھُ ونان کورِ، کیٛازِ تیٚلہِ گژھِ ہا مُسلمانن خٲطرٕ سنت آسٕنۍ، بلکہِ یہِ چھُ رسالت اعلان کران، رسالت ٲسِن فدا جناب زہراہس پٮ۪ٹھ۔ اگر نہٕ زہرائے مرضیہ آسہِ ہا، شاید رسالت آسہِ ہا نامکمل، اگر نہٕ فاطمہ زہرا سٕنٛز قربٲنی آسہِ ہا۔ فاطمہ ام ابیہا، فاطمہ چھِ رسالتٕچ موج۔ کیٛازِ امہِ عنوان چھُ تاریخس منٛز، مکس منٛز، ہر جایہِ چھُ حٲضِر در رکاب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ رسالت چھِ اعلان کران، یہِ چھَنہٕ مےٚ کوٗر کینٛہہ، بلکہِ یہِ چھِ رسالتس موج۔ یہِ چھُ گۄڈٕنیُک مقام۔ ییٚمہِ ساتہٕ یہِ مقام عطا آس کرنہٕ، امہِ پتہٕ آس اعلان کرنہٕ، یا زہرا، دوٚیِم انعام، دوٚیِم انعام چھُ یہِ کہِ ژٕ بنکھ شریٖک، ژٕ بنکھ ہمسفر ولایت و امامتس۔ پیغمبرن کٔر نا فرمٲیش، یا زہرا، اگر نہٕ امیر المومنین آسہِ ہا، چانہِ خٲطرٕ اوس نہٕ کفو دُنیاہس منٛز کینٛہہ۔ برعکس، حضرت زہرا علیہ الصلوۃ والسلامس تہِ یِہوٚے خطاب گژھان۔ یعنی یِمن کمالاتن پٮ۪ٹھ سورہ رحمان چھُ اشارٕ کران، دلیل دِوان، واضح بیان کران۔ یِم دۄنوَے سمندر، ولایت و عصمتُک سمندر رٔلِتھ برابر چھُ کفو۔ اوے چھُ پیغمبرس خطاب گژھان، یا رسول اللہ صلی اللہ علیہ وآلہ، ولایتُک اعلان کٔرِو، وَإِن لَمْ تَفْعَلْ فَمَا بَلَّغْتَ رِسَالَتَهُ۔ یا رسول اللہ، اگر نہٕ اعلان ولایت کٔرِو، گویا تُہنٛز رسالت نامکمل۔ ییٚتٮ۪ن چھُ خطاب گژھان، عصمتُک دریا چھُ عطا کرُن، یا رسول اللہ صلی اللہ علیہ وآلہ، اَسہِ کوٚر عطا، مگر اَتھ چھُ شرط قربٲنی، اَتھ چھُ شرط شُکر گُزٲری، اَتھ چھُ شرط ریاضت کرٕنۍ پروردگار عالمس۔ یہِ کفو بنے۔ امہِ پتہٕ دیُتس ترٛیٚیِم انعام۔ کیٛاہ دیُتُکھ انعام؟ ییٚمہِ ساتہٕ یِم دۄنوَے سمندر رلے، دوٚپُس، أسۍ دِمو چون وجوٗد قرار۔ نبیَن منٛز تھٲوٕکھ نہٕ۔ یتھ امام خمینی رضوان اللہ تعالیٰ علیہ فرمٲیش کران، فرمو، اگر یقیناً اگر فاطمہ زہرا سُنٛد وجوٗد مردن منٛز آسہِ ہا، یعنی مرد آسہِ ہا بظاہراً، یقیناً آسہِ ہا پیغمبرن منٛز۔ مگر مصلحت پروردگار کیٛاہ دیُت؟ ہووُن کائناتس، ییٚمِس زنان تُہۍ باقیو نظرو وٕچھان چھِو، ییٚمِس کورِ تُہۍ ونان، نہ حظ، أمۍ سۭتۍ ناقص العقل، مختلف مسائل، أمۍ سٕے زنان ہٕنٛدِس دامنس منٛز، أمۍ سٕنٛدے کۄچھِ منٛز چھُ اکھ امام تہٕ حجت خدا تہِ ہٮ۪کان تربیت لٔبِتھ۔ اوے ووٚنہس، ترٛیٚیِم مقام و انعام دِموے، مادر امامت بناووتھ، آگُر بناووتھ امامتس۔ یہِ آگُر بنُن چھُنہٕ لۄکٕٹ کتھا کینٛہہ، دپو حسنینن ہٕنٛز دٮ۪د چھِ۔ دٮ۪د کمن چھِ؟ یِمن أسۍ ونان چھِ، ہر کانٛہہ موج چھِ پننِس اولادس جنتُک سبب بنان۔ الجنت تحت اقدام الامہات۔ مگر أمِس چھِ تِم فرزند یِمن خطاب چھُ کوٚرمُت پیغمبر صلی اللہ علیہ وآلہ وسلمن، الحسن والحسین سیدا شباب اہل، یۄس جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردارن دٮ۪د بنہِ تہٕ جنتُک سبب بنہِ، تٔتھۍ وجوٗدس چھِ ونان وجوٗد فاطمہ زہرا سلام اللہ علیہا۔ مادر امامت آیہِ بناونہٕ۔ امہِ پتہٕ ژوٗرِم مقام، ییٚتٮ۪ن اکھ بحثت اکھ خاندارِنۍ چھِ گرس منٛز، کینٛہہ کنیز چھِس، غلام تہِ چھِس۔ اتٮ۪ن چھُ اسوہ دِوان ہٲوِتھ۔ عبادتُک پہلو الگ، ملکوتی پہلو الگ۔ مگر اگر انسان عزادار تہٕ أسۍ مؤمن پانس ونن وٲلۍ، یِمن فاطمی ایامن منٛز یِمنٕے ترٛٮ۪ن پہلوون یا ژۄن پہلوون کُن اشارٕ ترٛاوِ۔ فاطمہ زہرا علیہ السلام بعنوانِ کوٗر پیغمبرس۔ تِژھ کوٗر بنییس کہِ پیغمبر چھُ ونان، أمِس پٮ۪ٹھ ٲسِن مول فدا۔ یہِ چھُ سانٮ۪ن اولادن، جوانن خٲطرٕ۔ یہِ چھُ سُہ اسوہ حسنہ، اگر تۄہہِ وقتُک امام رٲضی چھُ کرُن، اگر تۄہہِ فاطمہ زہرا علیہ السلام رٲضی چھِ کرٕنۍ، تُہۍ وٕچھوٕ، تُہۍ چھِوا والدین ہٕنٛدِ اطاعتس منٛز شٲمِل کِنہٕ نہ؟ تُہۍ چھِوا پننہِ ماجہِ ہٮ۪کان رٲضی کٔرِتھ کِنہٕ سُہ جوانا چھُ، ییٚمِس سرٹیفکیٹن ہُنٛد تکبر یوٗتاہ چھُ، جوان چھُ واتان جوٲنی منٛز، جوان کوٗر واتان جوٲنی منٛز، دپان، "نہ حض جناب، یِم چھِ میٲنۍ مٲلۍ مٲج، یِم چھِ ان پڑھ، یِمن کتہِ چھُ پَے؟ بہٕ یُس قدم تُلہٕ، سُہ چھُس بہٕ تُلان سوٗنٛچِتھ سمجھِتھ۔" حضرت زہرا علیہ السلام ہاوان، نہ، ییٚمِس رسالت وننہِ، أمِس پٮ۪ٹھ ٲسِن رسالت فدا، مگر کُنہِ جایہِ چھنہٕ مخالفت پیغمبر انجام دِوان کینٛہہ۔ أسۍ وَنو پیغمبر بعنوانِ مٲلِس چھنہٕ کُنہِ جایہِ کران، بلکہِ اَمہِ عنوان پیغمبر یِوان خستہٕ حالتس منٛز، جنگ کِس حالتس منٛز، حضرت خدیجہ چھنہٕ کِہیٖنۍ، لۄکٹیو لۄکٹیو معصوم اتھو رسالتس حوصلہٕ افزٲیی دِوان۔ گویا رسالت ونان، مےٚ لوٚب اتٮ۪ن عروج، اگر نہٕ یہِ ژادر آسہِ۔ ییٚمہِ ساتہٕ رسالتس دفاع اوس، ضعف بدنی اوس، یِوان اوس اتھ ژادرِ تل، امہِ پتہٕ ونان، یا زہرا، یہِ ژادر ان، بہٕ لبہٕ ہا اطمینان۔ دوٚیِم آیڈیل کتٮ۪ن ونان امام؟ یہِ آیڈیل بعنوانِ شریک حیات۔ امیر المومنین علیہ الصلوۃ والسلام فرمٲیش کران، یِم 9 ؤری ییٚتٮ۪ن گُزرے، ییٚتٮ۪ن بظاہر غربتٕچ انتہا چھِ، ییٚتٮ۪ن تاریخ لیکھِ مختلف گاہے کھٮ۪ن چٮ۪ن چھُنہٕ کینٛہہ۔ امیر کائنات علیہ السلام دۄہ اکہِ یِوان، یا زہرا، آز چھُنہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، مےٚ اوس یژھان دِل بہٕ گوٚژھُس کینٛہہ کھٮ۪ن چٮ۪ن کھیوٚن۔ حضرت زہرا علیہ السلام فرمٲیش کران، یا علی، آز گٔے 2 دۄہ گرس منٛز چھُنہٕ کھٮ۪نُک چٮ۪نُک سامان موجوٗد کینٛہہ۔ ییٚمہِ ساتہٕ امیر کائنات علیہ السلام بوزان، یا زہرا، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ؟ دوٚپمَس، میانہِ آگہٕ، بہٕ کِتھ کٔنۍ کرٕ ہا سۄ فرمٲیش، ییٚتٮ۪ن مےٚ پیغمبر نازنین صلی اللہ علیہ وآلہ وسلمن اوس حکم کوٚرمُت، فرمٲیش کٔرمٕژ، یا زہرا، تمہِ چیٖزُک امر تہٕ حکم کٔرزٮ۪ن، عرض کٔرزٮ۪ن، التجا کٔرزٮ۪ن امیر المؤمنینس، ییٚمیُک نہٕ تمیُک طاقت آسہِ تھاوان کینٛہہ۔ بیٛاکھ روایت چھِ ونان، یا علی، مےٚ کوٚر حیا، بہٕ منٛگے سُہ چیٖز ژےٚ، ییٚمیُک نہٕ اننس ژٕ قدرت آسکھ تھاوان۔ اگر أزِکۍ بٲژ زٕ یِمے چیٖز تھاوان نا یاد، یعنی مےٚ چھُ تٔمِس سۭتۍ عقد کوٚرمُت، خانٛدر تھوٚومُت، ییٚمِس مےٚ گۄڈٕنیتھ وُچھمُت چھُ، أمِس مےٚ 10 نفر سوٗزمٕتۍ چھِ مکان وُچھنس تہِ، کوچہِ وُچھنس تہِ، گاڑِ وتھ وُچھنس تہِ، کُٹھۍ تہِ گٔنٛزرٲونٲومٕتۍ، تمام چیٖز چھِ مےٚ کٔرمٕتۍ۔ مےٚ چھِ رٮ۪تہٕ واد دِتمٕتۍ اَتھ سۭتۍ، اَمہِ پتہٕ چھُم قبوٗل کوٚرمُت۔ گوٚو، اگر مےٚ وٕچھِتھ قبوٗل کوٚر، گوٚو، اَمہِ پتہٕ گوٚژھُس بہٕ دۄنوَے، مرد تہِ زنان تہِ، بہٕ گوٚژھُس یہِ مُشترک زندگی آرام سان مینیج کرُن۔ مےٚ گٔژھ نہٕ شکایت آسٕنۍ کینٛہہ، نہ شوہرسٕے، نہ زنانٕے۔ امیر کائنات علیہ السلام فرماوان، یِمن 9 ؤرین منٛز زانٛہہ چھُس نہٕ بہٕ جناب زہرا سلام اللہ علیہا ناراض کوٚرمُت۔ تیُتھ کلامہ چھُنہٕ نہٕ کوٚرمُت ییٚمہِ سۭتۍ بہٕ غضبناک گژھٕ ہا۔ ٲخری ایامن منٛز چھُ اوے فرمٲیش کران، یا علی، مےٚ حض گُزور واریاہ کال چٲنِس گرس منٛز، بخشٲیِش ژھٲنٛڈزیو۔ اگر سٲنۍ جوان خصوصاً یُس آز مصیبت اتہِ چھُ، رٮ۪تہٕ پتے فساد، مختلف چیٖز کم، یِہنٛدۍ خانٛدر حدیث کسا سۭتۍ شروع چھِ گٔمٕتۍ۔ یِمن امام زامن بدلہٕ یا فاطمہ یا علی اوس لٲگِتھ، مگر رٮ۪تہٕ پتے فساد کیٛازِ؟ 6 رٮ۪تھ کیٛازِ نیران؟ ؤری کیٛازِ نیران؟ یہِ فاطمی گرانہٕ، یہِ اسوہ حسنہ کیٛازِ نہٕ یِوان پتہٕ سانہِ زندگی منٛز؟ یتھ امام چھُ ونان، یہِ چھُ اسوہ حسنہ۔ اگر یہِ زہرائے مرضیہ، کائناتٕچ پادشاہ باے ٲسِتھ، اگر مےٚ ژےٚ اتھٕ لاگن سۄنس منٛز گژھِ ہا، مگر اسہِ خٲطرٕ دِژٕکھ زندگی، یعنی زندگی ہیٚکہِ بہتریٖن بٔنِتھ، سکوٗن سان، آرامش سان، اگر ژھٔرٕے میٚژ تہِ تلہٕ آسہِ، تُہۍ ہیٚکِو یہِ زندگی کامیاب تہٕ خۄشگوار بنٲیِتھ۔ مگر فاطمی عزادارن کیٛازِ؟ مومنین تہٕ مسلمانن گرنٕے منٛز کیٛازِ فساد؟ یِمن ہے سۄن تہِ، یِمن ہے گاڑِ تہِ، یِمن ہے بیڈ تہِ، یِمن ہے آرام، سورُے چھُ، مگر اَکوے چیٖز چھُنہٕ، آرام تہٕ سکوٗن چھُنہٕ کینٛہہ۔ کیٛازِ؟ یعنی اَسہِ رٔٹ پادشاہ باے، مگر کَتھ حدس تام؟ أمِس چھِ مہرِنۍ کَرٕنۍ حوالہٕ ڈایَن، پَتہٕ چھُ شیطانَس حوالہٕ کَرٕنۍ۔ اَسہِ رٔٹ پادشاہ باے، مگر کَتٮ۪ن؟ ییٚمہِ ساتہٕ نہٕ أمِس مہرِنہِ اولاد زیٚیہِ، أمۍ سٕنٛدۍ ناو تھاووس نیاز، یانہِ اولاد آو، پَتہٕ کَروس پننہِ عنوانہٕ تربیت۔ یعنی چھُنہ سُہ اکھ چیٖزا ییٚتٮ۪ن أسۍ پانہٕ یِوان چھِ ہٲوِتھ، أسۍ نہ حظ چھِنہٕ کٲنٛسہِ سۭتۍ حق بخشٲیِش کران۔ فلٲنۍ دُکان پٮ۪ٹھ اَنہٕ چیٖز، فلٲنۍ سُنٛد احسان رَٹہٕ، مگر پتہٕ دِمس نہٕ تِتھ کٔنۍ اطاعتُک حق کرنہٕ ادا۔ اولاد ہٮ۪م یا دسترخوانس پٮ۪ٹھ یا دروازس پٮ۪ٹھ، تربیت گژھس ویسٹرن آیہِ۔ امام فرمو، اسوہ حسنہ بعنوان شریک حیات۔ کیازِ فساد؟ اکوے وجہ چھُ۔ وجہ چھُ یہِ کہِ سیرت حضرت زہرا علیہ السلام چھِنہٕ أسۍ پننٮ۪ن گرن منٛز ژانان کینٛہہ۔ سیرت امیر المومنین چھِنہٕ پننِس گرس منٛز ژانان کینٛہہ۔ نتیجہ چھُ نیران، أسۍ چھِ ترجیح دِوان مالس، جایدادس، سۄنس، مختلف چیٖزن، مختلف چیٖزن، یِمن منٛز جناب زہرا علیہ السلام پانہٕ فرمٲیش کران۔ ییٚمہِ ساتہٕ مکہ مدیٖنہٕ کہِ یِم زنان ٲسۍ یِوان، فرماوان چھےٚ، بہٕ چھَس نہٕ تھاوان یہِ زیورات پسنٛد کینٛہہ، یا زہرا علیہ السلام، سارے زنانہٕ پسنٛد کران، یہِ یِہٕنٛز زیٖنت، تُہۍ کیٛازِ فرمٲیش کران کہِ مےٚ چھُنہٕ پسنٛد؟ فرماوان چھِ کہِ یہِ زیوراتو، یہِ سۄن، تمام چیٖز، یہِ چھُ بنان سبب پروردگار عالمس نِش چھُ انسان غٲفِل۔ آز چھُ عملی طور سٲنِس معاشرس منٛز یِہوٚے مثال۔ واریاہ کیس دِمو تۄہہِ بہٕ ییٚتھۍ سرینگرس منٛز۔ رٮ۪تھ کیٛاہ، 15 دۄہ چھِ وۄنۍ، 15 دۄہ چھِ خانٛدرس، مگر کوٗر چھِ واپس ژٔلمٕژ۔ ییٚمہِ ساتہٕ لٔڑکہٕ آز گۄڈٕنیتھ نظر چھُ ترٛاوان، دَپان، "جناب، أمِس کٔرِو حظ بیگس تلٲشی، کیٛازِ یہِ ما آسہِ سۄن ہٮ۪تھ ژٔلۍ۔" سانیو ماجو بیٚنیو کوریو ترٛوو سورُے سیٖرت أتی۔ یِمو دِژ ترجیح سۄنس، یِمو دِژ ترجیح جایدادس، یِمو دِژ ترجیح تِمن چیٖزن ییٚتٮ۪ن نہٕ انسانس آرامش تہٕ سکوٗن ہیٚکہِ ٲسِتھ۔ نتیٖجہٕ چھُ غٲفِل۔ کورِ مول بارزِ معذرت بے غیرت یوٗتاہ، دَپان، "مےٚ نہ حظ چھُنہٕ پرواے کینٛہہ، مےٚ آو 10 لچھن، 12 لچھن گرٕ۔" وَلہٕ أمِس سوزِ خۄدا ییٚتٮ۪ن تقدیٖرس آسٮ۪س لیوٗکھمُت، وَلہٕ واتٮ۪س بیٛاکھ۔ فی الحال بہٕ کَرٕ عٲش، مےٚ چھُ دوٚیِم پۄہر کھالُن مکانس، بہٕ کھالہٕ، مےٚ چھُ کارٕبار شروٗع کَرُن۔ یعنی درٛالو کھۄتہٕ کم چھِنہٕ سٲنۍ کورِ مٲلۍ بعض آز۔ کم کورِ مٲلۍ؟ اَسہِ چھُ رسم، أسۍ چھِ نکاح نِشٲنہِ برونٛہہ کیٛاہ دَپان؟ جناب، یِمن حظ ٲس نابد نِشٲنۍ۔ پَتہٕ چھُس بیٛاکھ ناو دِوان، کیٛاہ حظ اوسُکھ کَرُن؟ قسم دٔری ٲسٕکھ کَرٕنۍ۔ اَتھ چھِ قسم ہٮ۪وان أمۍ سٕے پادشاہ بایو۔ یہِ کورِ موج کیٛاہ، یہِ گوٚبرٕ موج کیٛاہ چھُ گژھان؟ جناب فاطمہ زہرا علیہ الصلوۃ والسلام سٕنٛز قسم، یُس مےٚ پنٕنۍ کوٗر تہِ یُس مےٚ، تیٚلہِ کیٛازِ درٛاے 15 دۄہ؟ تیٚلہِ کیٛازِ ووت فساد؟ یِمن ہے ونان، یِمن چھُ نصفِ دیٖن أمِس، ایمان کٲمل، تمام چیٖز گژھان اتٮ۪ن، مگر جُدٲیی کیٛازِ؟ جُدٲیی چھُ کیٛازِ؟ سیرت حضرت زہرا بعنوان شریک حیات، یہِ تھٲو مےٚ دفن کٔرِتھ۔ امام زمان فریاد دِوان، میانہِ پادشاہ باے، میانہِ بٔچۍ دٮ۪دِ ہا کٔڑۍ 9 ؤری سختی منٛز، امہِ پتہٕ کوٚرُن امہِ عنوانہٕ زندگی کہِ امیر کائنات ہیوٗ امام چھُ دِوان شہادت، فرماوان، میٲنۍ بٔچۍ دٮ۪د، یہِ ٲس امہِ عنوانہٕ میٲنۍ ہمسر بٔنِتھ جناب زہرا علیہ الصلوۃ والسلام، گویا أمۍ کوٚرُس نہٕ بہٕ زانٛہہ غضبناک کینٛہہ۔ مگر سانٮ۪ن گرن ہٕنٛز شکایت چھِ گۄڈٕنیتھٕے، یانہِ کانٛہہ مُشکِل آو، پروردگارا، بہٕ یوت آسے اَتھِ۔ حضرت زہرا علیہ السلام ہیٚچھناوان، ژٕ کیٛازِ کران شکایت؟ ژےٚ کیٛازِ نہٕ سکوٗن؟ ژےٚ کیٛازِ نہٕ آرام؟ کیٛازِ ژٕ چھُکھ پننٮ۪ن نعمتن مٔشرٲیِتھ پانس کھۄتہٕ تھدٮ۪ن نعمتن نظر۔ اگر یِمن تھزن نعمتن نظر تراوکھ، ژٕ گژھکھ پریشان، ژٕ گژھکھ ڈپریشنُک شکار، ژٕ تراوہن پنٕنۍ زنان أتی، پنُن شوہر أتی، پنٕنۍ اولاد أتی۔ ازدواج ہیوٗ بابرکت رشتہٕ ژھٕنکھ ختم کٔرِتھ۔ کیٛازِ؟ ژےٚ چھُے آیڈیل بدل کُس تام، آیڈیل بناوُن فاطمہ زہرا سلام اللہ علیہا۔ حضرت زہرا علیہ السلام۔ آز چھُنہ ہر کُنہِ گرس منٛز چھُ نفر یُس دپان، جناب، یوٚتن تام نہٕ بہٕ شامن ڈپریشنُک فلٲنۍ دوا کھٮ۪مہٕ، نِندرِ ہُنٛد دوا کھٮ۪مہٕ، مےٚ نہ حظ چھَنہٕ نِندٕر یِوان۔ نِندٕر کیٛازِ چھَنہٕ؟ دپان، جناب، مےٚ چھِ فلٲنۍ گٲڑۍ، ہمسایہِ چھِ میانہِ کھۄتہٕ تھٔزٕے۔ اَسہِ چھُ سُہ پرون ٹیٖن لٲگِتھ، یِمن چھُ براوُن تہٕ سبز کلر ٹیٖن لگہِ۔ ہاں، اَسہِ چھِ وُنہِ أکسٕے گرس منٛز زٕ بٲے بارٕنۍ بسان، ہُم درٛاے الگ الگ۔ اکھ شالمور، بیٛاکھ ہٲروَن، بیٛاکھ بارٕچ۔ ییٚمہِ ساتہٕ یِمے چیٖز بہٕ سونٛچان چھُس، مےٚ چھِ آسان نِندٕر ختم۔ حضرت زہرا علیہ السلام علاج دِوان، فرماوان، عزادار مومن، مہ روز دُنیاہس پتہٕ۔ ژٕ چھُکھ تِمن ہستین سۭتۍ، یِہنٛدِ خٲطرٕ دُنیا چھُ آمٕژ خلق۔ ژٕ کیٛازِ دُنیاہس پتہٕ پتہٕ لاران؟ دُنیا گژھی ژےٚ پتہٕ پتہٕ، دُنیا گژھِ ژےٚ پتہٕ پتہٕ لارُن۔ ژٕ مہ روز دُنیاہس پتہٕ کینٛہہ۔ اگر دُنیاہس پتہٕ لورُکھ، تیٚلہِ چھُ یقیناً دوا پھوٚل کھیوٚن، تیٚلہِ چھُ ڈپریشنُک شکار گژھُن۔ حضرت زہرا علیہ السلام فرماوان، دُنیہٕچ صفت چھِ یہِ، دُنیہٕچ سہوٗلت چھِ بنان آخرت چہِ سختی ہُنٛد سبب۔ اگر دُنیاہس منٛز سختی تُلکھ، یہِ چھُ بنان سبب آخرتٕچ آسٲنی، آخرتٕچ آسٲنی۔ ییٚتٮ۪ن ونان چھُ، ؤری وادن چھُ انسانس حساب و کتاب، یتھ امیر کائنات علیہ السلام فرمٲیش کران، "فی حلالہا حساب و فی حرامہا عقاب۔" اگر انسان مال دنیا یہِ تمام چیز حلال طریق، مگر حسابس چھُ ذرس ذرس برابر۔ اولادن ہٕنٛز نعمت، ون سا کِژھ تربیت کٔرٕتھ، صحتٕچ نعمت کتٮ۪ن خرٕچ کٔر، جوٲنی کتٮ۪ن خرٕچ کٔر، مال و منال کتٮ۪ن، ذرس ذرس حساب دیُن۔ اگر وۄنۍ خدا نخواستہ حرام آسہِ، فیہا عقاب، اتھ چھُ گۄڈٕ پٮ۪ٹھے عذاب۔ زہرائے مرضیہ نسخہٕ دِوان، ؤلِو اسوہ حسنس ترٛٲیِو نظر، ڈپریشن کٔرِو ختم، گرٕکۍ فتنہٕ فساد کٔرِو ختم۔ زہرائے مرضیہ سون زُو قربان کِتھ کٔنۍ؟ فرماوان، ییٚمہِ ساتہٕ نعمت ژٕ وٕچھکھ پنٕنۍ، یِم تہِ نعمت چھے، ژٕ مہٕ وٕچھ پانن تھوٚد وٲلِس نعمت، بلکہِ ژٕ ترٛاو پننہِ کھۄتہٕ پس انسانس نظر۔ ژٕ وٕچھکھ پنُن پان صحیح و سالم، ترٛاو ترٛیٚمِس نظر یُس نہٕ صحیح سالم چھُ۔ ژٕ ترٛاوکھ پنُن پان، وۄتھان چھُکھ، حلال رزق چھُکھ انان کمٲیِتھ، ژٕ ترٛاو تٔمِس نظر یُس بسترس لٲرِتھ چھُ۔ ژےٚ چھُے اولاد اللہ تعالیٰ ہن عطا کٔرمٕژ، ژٕ ترٛاو تٔمِس نظر ییٚمِس نہٕ اولاد ہٕنٛز نعمت چھِ آمٕژ عطا کرنہٕ۔ ژےٚ چھُے پننہِ حسابہٕ مال منال آمُت کفاف حساب دِنہٕ، ژٕ روز رٲضی، ژٕ مہٕ ترٛاو پننہِ کھۄتہٕ ہیٚرِس نظر، ژٕ ترٛاو نظر تٔمِس ییٚمِس نہٕ یوٗتاہ رزق تہِ چھُ آمُت عطا کرنہٕ۔ ژٕ چھُکھ پننہِ رٮ۪تُک خرچہٕ پکناوان، ؤریُک خرچہٕ پکناوان، فطر دِوان، ولو خُمسس اورٕ یورٕ کران، زکاتس اورٕ یورٕ کران۔ سُہ چھُ پٮ۪وان اَسہِ دوستدارن، عزادارن کَمہِ ساتہٕ یاد؟ ییٚمہِ ساتہٕ نہ کفن آسہِ اوٚنمُت۔ پتہٕ دپان، جناب، اکھ صٲب، مولوی صٲب، کیٛاہ سا دٔلیٖل؟ مےٚ حظ چھُ کفن اوٚنمُت، اتھ کوٗتاہ واتہِ خُمس؟ یہِ چھُ مےٚ آسان پَے، اتھ نہ واتہِ نہٕ 500 رۄپیہِ زیادٕ۔ لہذا اتٮ۪ن ہر کٲنٛسہِ فون کران، کیٛاہ سا، یعنی مےٚ ژھُن کفنس خُمس کٔڑِتھ۔ مگر یتھ حساب تھاوُن، تتھ نہٕ حساب کُنُے۔ دپان، جناب، نہ حظ، بہٕ چھُس رٮ۪تس 10,000 زینان، بہٕ کیٛازِ تھاوٕ ؤری رٔٹِتھ؟ حضرت زہرا علیہ السلام فرمٲیش کران، بہٕ گٔیَس ہر کٲنٛسہِ ییٚمۍ تہِ حقس ناحقی کٔر، تٔمِس نِش چھُ مےٚ بُتھ پھیُرمُت۔ یہِ بُتھ اوس نہٕ مدیٖنسٕے منٛز، یہِ چھُ تا قیامے قیامت۔ ژٕ پھِرکھ میانٮ۪ن فرزندن ہٕنٛدِس حقس منٛز بُتھ، یہِ تھٲیزِ یاد، بہٕ پتھ چھپایہِ پھِرٕ ژےٚ نِش بُتھ۔ اور پیغمبر کٔر فرمٲیش صلی اللہ علیہ وسلم، ییٚمِس فاطمہ زہرا ناراض گٔے، تٔمِس پیغمبر تہِ ناراض، تٔمِس خۄدا تہِ ناراض۔ أسۍ چھِ ہر کُنہِ حساب تھاوان۔ أسۍ کرو حقٕچ کتھ، أسۍ دپو بیٚیہِ پھِرِو حظ یہِ مِصرٕ، کیازِ پتھ چھبا کھیوکھ حق۔ دپان فاطمیہ مناوان وۄنۍ، تلہ ژٕ ترٛاو نظر، ژٕ تہِ ما حقا کھٮ۪وان أمۍ سٕنٛدِس فرزند سُنٛد؟ ژےٚ چھُتھا کُنہِ جایہِ حساب تھوٚومُت؟ ولو رۄپے گژھِ، رۄپے، ولو 10 رۄپیہِ آسن، ژےٚ تھوٚوتھا حساب؟ دپان فاطمہ زہرا علیہ السلام، ژٕ ترٛاو نظر، ییٚمِس نہٕ نعمت چھِ، ییٚمہِ ساتہٕ یہِ وٕچھان ژٕ رٮ۪تس خرٕچ کرن وول، کانٛہہ چھُ چٲنسٕے دروازس پٮ۪ٹھ یِوان، دپان، جناب، مےٚ دِ حظ دۄن وقتن ہٕنٛز ژوٚٹ، بتہٕ، مےٚ نہ حظ چھُنہٕ رٮ۪تُک خرچہٕ برابر۔ اتٮ۪ن کر شُکرِ خۄدا۔ ییٚمہِ ساتہٕ پننہِ کھۄتہٕ پس انسانس نظر ترٛاوکھ یُس نعمتو نِش محروم، ژٕ گژھکھ نہٕ ڈپریشنُک شکار، بلکہِ ژٕ کرکھ شُکر الحمدللہ رب۔ اگر امے عنوان زندگی آسہِ ہا سانٮ۪ن مستوراتن ہٕنٛز، سانٮ۪ن زنانن ہٕنٛز، سانٮ۪ن جوانن ہٕنٛز، فساد آسہِ نہٕ کینٛہہ۔ فساد چھُنہٕ اوے۔ سانیو ماجو بیٚنیو کوریو ترٛٲو سیٖرت۔ دوٚپُن، نہ حظ جناب، ہُمِس زٕ سیٹ، مےٚ چھُ اَکوے۔ ہُمِس ترٛےٚ سیٹ، مےٚ اَکوے۔ ہُمِس فلٲنۍ چیٖز، مےٚ نہٕ کِہیٖنۍ۔ نتیٖجہٕ چھُ، اکھ چھُ گۄڈٕنیتھٕے بِچٲرِس وسان مٔنٛزِم یٲرِس بدرد۔ خۄدا کٔرِن فلٲنِس یِتھ کٔنۍ، ییٚلہِ بہٕ یَتھ تاونس۔ خۄدا ژھٕنِن ڈوٹھ تَتھ دۄہَس، ییٚمہِ دۄہ بہٕ یَتھ دۄہَس گَرَس منٛز لٔجِس۔ حضرت زہرا علیہ السلام وَنان، ییٚتٮ۪ن ایمان آسہِ، شوہر آسہِ، اطاعت آسہِ، رضایت پروردگار خٲطرٕ ژٕ اطاعت کرکھ، پننہِ کھۄتہٕ پس نظر تراوکھ، ژٕ کرکھ ہمیشہِ شکر۔ لئن شکرتم لازیدنکم ولئن کفرتم ان عذابی لشدید۔ اگر صبح شام روزکھ کوسان پننِس تقدیرس، پننِس قدرتس، پننہِ تمامن، نتیجہ چھُ نیران 6 رٮ۪تھ کیٛاہ، 2 رٮ۪تھ کیٛاہ، پتہٕ چھُ ؤری وادن آسان کورٹن اورٕ یورٕ۔ ان عذابی لشدید۔ امہِ کھۄتہٕ کیٛاہ عذاب ہیٚکہِ أکِس کنیزِ حضرت زہراہس خٲطرٕ ٲسِتھ، ییٚمِس دوٚپُکھ، یہِ تھٲوِن سا، أمِس چھُ محرم، نامحرم الگ، تمام چیٖز، أمۍ سٕنٛز عظمت الگ، مگر أمۍ سٕے چھُ پتہٕ پٮ۪وان نامحرمن ہٕنٛدِس دربارس منٛز تمام کتھٕ بیان کرٕنۍ۔ أمِس چھُ پٮ۪وان بیڈ روٗمہٕ ییٚنہِ وال شبِ زفاف پٮ۪ٹھٕ اِلا یوٚتن تام اگر بچہٕ آسٮ۪س اللہ تعالیٰ ہن عطا کوٚرمُت، تَمِچ سٲری حالات چھُس پٮ۪وان ججس برونٛہہ کنہِ بیان۔ امہِ کھۄتہٕ کُس عذاب الہی آسہِ؟ اَسہِ چھُ باسان اَتٮ۪ن آسان۔ أسۍ چھِنہ وۄتھان ییٚمہِ ساتہٕ شرعی عدالت دَپان، جناب، ییٚمِس حض واتی مہرٕ، اگر نہٕ وۄنۍ دود بَلہِ، مہرٕ چھُ فلٲنۍ چیٖز، ؤتھِو۔ اَمہِ پَتہٕ چھُس بہٕ وۄتھان تکبر سان عٲلمِ دیٖنَس لگاوان یہِ کاکُد برونٛہہ کُن، مےٚ نہ حض چھُنہٕ فٲصلہٕ منظوٗر۔ تۄہہِ حض چھُو اَمے تَل درٛامُت، تۄہہِ چھُنہٕ تَگان فٲصلہ کَرُن کینٛہہ۔ وۄنۍ اگر أمۍ سٕنٛدِس حقَس منٛز آسہِ، تیٚلہِ چھُ تَتٮ۪ن جناب آغہٕ صٲب تہِ اَصٕل، مولوی صٲب تہِ۔ وۄنۍ جناب، أسۍ حض گژھو وۄنۍ کورٹَس کُن۔ أمِس کورِ مٲلِس یا أمِس کورِ پننہِ جایہِ باسان، یہِ چھُ میانہِ خٲطرٕ افتخار۔ ہُتٮ۪ن ترٮ۪م مہرا یوت 50,000، 80,000، ہُتہِ ہٮ۪نس ما دالہٕ وٲلِتھ لچھِ ووٚد رۄپیہِ۔ رٮ۪تہٕ پتہٕ رٮ۪تہٕ ہٮ۪تنس فلٲنۍ چارجز، فلٲنۍ چارجز۔ مگر ہُتھ عذابس چھُنہٕ یہِ سنان، میانہِ کورِ ہا پیٚیہِ تِم تِم کلام کرٕنۍ، یۄس نہٕ یہِ شاید پننہِ ماجہِ سۭتۍ تہِ ہیٚکہِ ہا بیان کٔرِتھ۔ یہِ چھُ عذاب۔ زہرا مرضیہ ونان، سیرت امام ونان، سیرت کتٮ۪ن؟ کِہیٖنۍ چھُس نہٕ۔ یعنی فاقہٕ کھۄتہٕ آسیا کانٛہہ گرا آسیا وٕنکیٚس نارمل، اگر أسۍ ایوریج ترٛاوو، کہِ یِمن نہٕ شوہر شامن آسہِ انان زیٖنِتھ کینٛہہ، ولو موٚزوٗری آسہِ کران، مگر پکہِ ہا پنُن حقہِ حلال چھُ۔ زہرا مرضیہ ونان، میٲنِس گرس منٛز ٲسۍ دۄن دۄہن میٲنۍ شُرۍ فاقے، مگر امیر المومنینس نہٕ عرض کران کہِ میٲنۍ بابن چھِ فرمٲیش کٔرمٕژ، یا زہرا، تیُتھ چیٖز مٔنٛگۍ زن نہٕ امیر المومنینس، شوہرس، یُس نہٕ أمِس قۄدرت آسہِ۔ ترٛیٚیِم پہلو، یتھ چیٖز کُن اشارٕ کر، تربیتُک پہلو چھُ تۄہہِ الحمدللہ بوزان۔ حضرت زہرا علیہ الصلوۃ والسلام سٕنٛدِ گرس منٛز چھِ کنیز، جناب فضہ چھُ ناو۔ گاہے چھِ مختلف افراد تہِ یِوان۔ جناب سلمان فارسی رضوان اللہ تعالیٰ علیہ فرمٲیش کران، نقل کران، بہٕ ہسا گوس دۄہ اکہِ درِ حضرت زہرا علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ اتہِ وٕچھُم فاطمہ زہرا علیہ السلام گرٛٹہٕ پیٖسان، اوٹ پیہان۔ ییٖتیٛاہ ٲسِس محنت لٔجمٕژ، وٕچھُم دستہٕ ہائے مبارک چھِ خوٗن آلوٗد گٔمٕتۍ۔ امام حسین علیہ الصلوۃ والسلام چھُ گِریہ أکِس سایڈس کران، کم سن چھُ۔ مگر وٕچھُم جناب فضہ چھُ أکِس اندس بِہِتھ آرام کران۔ ییٚمہِ ساتہٕ مےٚ یہِ حال وٕچھ، مےٚ کوٚر عرض، میٲنۍ پژھ چھا بٲے؟ تۄہے گرس منٛز کنیز چھو، تُہۍ کیازِ نہٕ أمِس یہِ کٲم دِوان؟ تۄہہِ چھو ییٖژاہ محنت لٔجمٕژ، تۄہہِ چھُ دستہٕ ہائے مبارک خوٗن آلوٗد گٔمٕتۍ۔ سلمان، میٲنۍ بابن چھنا تقسیٖم کٲم کٔرمٕژ کہِ یا زہرا، اکھ دۄہ تھٲیزِ أمِس فضاہس خٲطرٕ، اکہِ دۄہ چھے گرٕچ کٲم ژےٚ انجام۔ یہِ چھُ اسوہ حسنہ اسہِ سارنٕے خٲطرٕ، یتھ کُن أسۍ شاید واریاہ خیال کران چھِ۔ بہٕ کِتھ کٔنۍ دِمہٕ آز أمِس؟ أمِس چھُ آز آرامُک دۄہ، لہذا بہٕ ہٮ۪کہٕ نہٕ پنٕنۍ کٲم أمِس حوالہٕ کٔرِتھ کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ أمِس حوالہٕ کٔرِتھ کینٛہہ۔ زہرا مرضی، یہِ چھِ تُہنٛز کنیز۔ بابن چھُ ووٚنمُت، عدالت کیٛاہ، ییٚمِس یہِ حق چھُ سُہ تٔمِس حوالہٕ کرُن، ییٚمِس یہِ حق چھُ سُہ تٔمِس حوالہٕ کرُن۔ لہذا بہٕ کرٕ محنت مشغوٗل، بہٕ کرٕ قبوٗل کہِ میٲنۍ دستہٕ ہائے مبارک گژھن خوٗن آلوٗد۔ امہِ کھۄتہٕ چھُم نہٕ پسند کہِ پگاہ پروردگار عالم کرِ مےٚ سوال، یہِ چٲنۍ کنیز ٲس، غلام ٲس، ژےٚ کُس برتاو کوٚر تٔمِس سۭتۍ؟ اسہِ تہِ آسن گرن منٛز واریاہن آسن کنیز، کامہِ کرن واجِنۍ۔ اگر نہٕ کامہِ، یِمن دُکان آسن، اللہ تعالیٰ کٔرِنو سارنٕے آباد تہٕ بجا انشاءاللہ۔ دُکانن پٮ۪ٹھ سیلز مین چھُ آسان، آفسس منٛز گورنمنٹ مُلٲزِم چھُ، آفس طرفہٕ چھُ مےٚ ڈرائیور یِوان۔ ہر کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ ذمہ دٲری۔ وۄنۍ کتٮ۪ن چھِ أسۍ اسوہ حسنہ اتٮ۪ن حضرت زہراہس نِوان؟ گورنمنٹن دیُت مےٚ ڈرائیور، دوٚپُن، جناب، امہِ سۭتۍ چھے ژےٚ ذمہ دٲری، یہِ ژےٚ گرٕ پٮ۪ٹھ نیُن آفس، آفسہٕ پٮ۪ٹھ گرٕ، یا بیٚیہِ کُنہِ جایہِ آفسٕچ کٲم آسہِ۔ سیلز مین چھُسن بہٕ اَنان، جناب، ژےٚ کیٛاہ حظ چھُے کرُن؟ ژےٚ چھُے دُکانس پٮ۪ٹھ مےٚ خرید و فروخت۔ بیٚیہِ کُنہِ جایہِ چھُ مےٚ کران، میٲنِس انڈر یُس کٲم کران چھُ، ولو گرس منٛز کانٛہہ کٲم۔ مگر کُنہِ جایہِ چھُ یِہوٚے عزادار دپان، نہ حظ جناب، اَسہِ چھُنہ بیٚنہِ ہٕنٛدٮ۪ن خانٛدر، فلانٮ۪ن خانٛدر، تیٚلہِ کیٛاہ ژٕ مہٕ بابر پرواے کینٛہہ، چاے کرن واجٮ۪نۍ أنۍزٮ۪ن نہٕ کینٛہہ، اَسے گرس منٛز یہِ نوکرٲنۍ چھِ، کوٗرا چھِ أنمٕژ، لڑکا چھُ، لہذا بہٕ سوزنَے یہِ دۄن ژۄن دۄہن اوٗرۍ۔ گوٚو مےٚ کوٚت چھِ أنمٕژ کامہِ خٲطرٕ؟ لفظ چھُس میٲنِس گرس منٛز، سُہ تہِ کینٛہن شروٗطن سان، مگر بہٕ چھُسن نِوان بیٚیہِ جایہِ کٲم۔ حضرت زہرا علیہ السلام ونان، یہِ اسوہ حسنہ رٔٹِو تُہۍ، نہ فقط عبادتن منٛز تہٕ مختلف چیٖزن منٛز، یِمنٕے لۄکٹٮ۪ن لۄکٹٮ۪ن پہلوون منٛز چھُ امام دپان ارشاد، ییٚتٮ۪ن انسان ہیٚکہِ عظیٖم مرحلس، اگر نہٕ رعایت کرِ، پتھر پیٚیہِ۔ سیلز مین چھُ دُکانس، مگر بہٕ چھُس دپان، جناب، اَسہِ حظ چھُ پگاہ گرِ خانٛدر، لہذا دۄن دۄہن دُکانس چھُٹی۔ اَسہِ چھَنہٕ گرِ اَنٕنۍ ویٹرن ہٕنٛز ضروٗرت کینٛہہ، تُہۍ وٲتۍزیو، گرٕچ یۄس تہِ کٲم آسہِ، سۄ چھو تۄہہِ انجام۔ أمِس چھُ پننہِ جایہِ عزت نفس۔ یہِ چھُ گرِ درٛامُت، اہن حظ، بہٕ چھُس فلٲنۍ دُکانس پٮ۪ٹھ، فلٲنۍ آفسس منٛز کٲم کران، فلٲنۍ چھُ مےٚ صاحب۔ مگر صاحب چھُ نِوان گرٕ، جناب، کیٛاہ سا تہٕ یِم حظ چھِ مےٚ موہنی، کرنٲوِکھ یۄس کٲمہ کرٕنۍ۔ یعنی یِمن چھُ آسان موٚزوٗرٕچ نظر تتہِ۔ زہرائے مرضیہ گژھِ اتھ رٲضی کہِ ییٚمِس نہٕ یۄس کٲم چھِ، بہٕ چھُس سۄ کٲم تٔمِس ہٮ۪وان۔ مےٚ چھُ دِوان ادارٕ گٲڑۍ، ڈرائیور، أمِس حظ چھِ ذمہ دٲری یِژٕے کہِ أمِس چھُکھ ژٕ گرِ پٮ۪ٹھ آفس اَنُن ادارس تام، آفسہٕ پٮ۪ٹھ۔ مگر بہٕ چھُس دپان، جناب، نہ حظ، بہٕ یِمہٕ پانے، وۄنۍ مےٚ چھُ فلٲنۍ جایہِ تہِ فاتحس گژھُن اپٲری، فلٲنۍ جایہِ نظرِ گژھُن اپٲری، یُتُے یوت نہٕ کینٛہہ، اپٲری گٔژھۍ زِ میٲنۍ شُرۍ تُلۍ زٮ۪کھ سکوٗلہٕ، تِم واتنٲے زٮ۪کھ۔ نہ، یُتُے یوت نہٕ کینٛہہ، آز چھُے میانہِ ہوم منسٹری گژھُن شاپنگ کرنہِ، لہذا ژٕ ترٛاو مےٚ آز ییٚتی، بہٕ واتہٕ آٹوَس منٛز، ژٕ نِن میٲنۍ خاندارِنۍ، یہِ انناوُن شاپنگ۔ مےٚ کتھ خٲطرٕ چھُکھ دیُتمُت؟ مےٚ چھُکھ دوٚپمُت، جناب، یہِ حظ چھُ امیُک تیٖل دزِ فقط ژٕ گرِ پٮ۪ٹھ آفس انس، آفسہٕ پٮ۪ٹھٕ یا آفسٕچ کٲم آسہِ، مگر بہٕ چھُس پننہِ پرسنل یوٗز۔ حضرت زہرا علیہ الصلوۃ والسلام فرمٲیِس، مےٚ تہِ ٲسۍ غلام، مےٚ تہِ ٲسۍ کنیز۔ اور فرماوان، سلمان، آز چھنہٕ أمِس کٲم کرنُک دۄہ۔ وۄنۍ ترٛاوٕ نا بہٕ عزادار پننہِ جایہِ نظر، میٲنۍ زندگی چھُ، بہٕ چھُسا یِہوٚے برتاو کران کِنہٕ میٲنۍ زندگی کُلن برعکس؟ امہِ پتہٕ امام ونہِ، یہِ چھُ میٲنۍ اسوہ حسنہ، بہٕ تہِ دپہٕ اسوہ حسنہ، مگر کتٮ۪ن؟ کم از کم کانٛہہ پہلو گژھِ نا آسُن۔ اسہِ تُل نا پوٗرٕ کائناتس وٕنکیٚس حظ چھُ ایام فاطمیہ۔ کمہِ سۭتۍ؟ کرٛہنہِ لباس سۭتۍ، بینرو سۭتۍ۔ مگر کُنہِ جایہِ چھُ کردارس منٛز تہِ ہاوُن، نہ حظ، أسۍ چھِ تِمن ایامن منٛز وٕنکیٚس، ییٚتٮ۪ن میٲنۍ آیڈیل چھِ فاطمہ زہرا سلام اللہ۔ کم از کم اگر بہٕ یِمنٕے 22، 25 دۄہن یُتُے ہٮ۪کہٕ کٔرِتھ، نہ، وٕنیُک تام دیُتُم نہٕ بیٚنہِ حق واپس، مگر نظر ترٛاو فاطمہ زہرا سٕنٛدِس اَتھ چیٖزس کُن کہِ مُسلمانو، بہٕ ہا گٔیَس دروازٕ پتہٕ دروازٕ دق الباب کرنہِ۔ اکھ ہا دیٖتو شہادت، شہادت دیٖتو۔ دپان عزادار فاطمی، یہِ نہٕ چون دروازٕ تہٕ گرٕ آسہِ یُتھ، چانہِ گرٕچ بیٚنہِ تہٕ کوٗر آسہِ یِوان، دروازٕ پٮ۪ٹھ آسہِ خٲلی واپس۔ امہِ پتہٕ ٲسٕکھ ونان، نہ حظ، ییٚتہِ واتی نہٕ حق کینٛہہ۔ اڑٮ۪ن جایَن چھِ أسۍ فٲصلن منٛز گژھان، کیٛاہ سا أسۍ حظ کرو یہِ فٲصلہٕ، اَسہِ حظ ژھُنُے یِمن نیاے مۄکلٲیِتھ، کیٛاہ سا کوٚروٕ؟ یِمن اوس فلٲنۍ صٲبن تہِ فٲصلہٕ کوٚرمُت، فلٲنۍ صٲبن تہِ فٲصلہٕ کوٚرمُت، یِمن حظ اندیو نہٕ کُنے جایہِ، پننہِ جایہِ نہٕ افتخار کران۔ یِم حظ آیہِ اَسہِ کمیٹی نِش، اَسہِ ژھُن فٲصلہٕ، کیٛاہ سا کوٚروٕ؟ دوٚپُن، جناب، ہُمِس ٲسۍ واتان 10 لچھ، ہُمِس اوس واتان کیٛاہ تام۔ اَسہِ دوٚپُکھ، نہ 10 لچھ، نہ 5 لچھ، جناب، تۄہہِ گوٚو 2 لچھ، ہُمِس گٔے 2 لچھ، پٔرِو سا صلوات بر محمدو۔ یہِ اوس اوترٕ اکھ عزیٖز، دوٚپُن، مےٚ حظ اوس ماجہِ ہُنٛد حق۔ ییٚمہِ ساتہٕ اَتھ کمیٹی پٮ۪ٹھ ترٛووُکھ، صلوات کران کران، صلوات پران پران کوٚرُکھ میانہِ ماجہِ خش۔ کم مومن عزادار کٔمِس کوٚرُکھ خش؟ یعنی صلوات پران پران۔ دپان عزادار حضرت زہرا علیہ السلام فرمٲیش کر، اسوہ حسنہ کتھ منٛز؟ حق طلب کرنس منٛز، حق دِنس منٛز۔ یہِ نہٕ چون گرٕ، یہِ نہٕ معموٗلی کمرٕ خٲطرٕ، معموٗلی زٔمیٖن ٹُکرٕ خٲطرٕ جناب زہرا ناراض کرُن۔ کیٛازِ ییٚلہِ موج ناراض گژھِ، کوٗر ناراض گژھِ، مےٚ کیٛاہ نیُن؟ أمِس صاحبِ جایدادس کیٛاہ نیُن؟ رِوایت وَنان، أمِس چھُ کفن مالہٕ منٛز۔ اولاد تہِ دِنس نہٕ ساتھ زیادٕ، زیادٕ کھۄتہٕ زیادٕ ژتجی ما کرنس وہرٕ وہرٕ بڑِ بوٚڑ۔ گوٚو بہٕ کیازِ کرٕ پننہِ کورِ ظُلم تمہِ عنوان؟ یِمن واتن 10 لچھ، یِمن واتہِ کنال، بہٕ انس کاکُد لیکھنٲیِتھ، جناب، ہُمِس تہِ لچھ، ییٚمِس تہِ 2 لچھ، ؤتھِو سا اللہ اللہ خٲر صلاح، پگاہ لٲگۍزیو نہٕ باین ٹنڈٕ ونڈٕ۔ بعض جایَن چھِ حالاتٕے یِوان، یعنی جنازٕ چھُ گژھان وٲلِس ماجہِ ہُنٛد، اولاد چھُنہٕ حٲضِر گژھان۔ کیٛاہ سا دٔلیٖل؟ أمۍ حظ کوٚر میٲنِس حقس منٛز ظُلم۔ گویا یہِ ظُلم چھُ تَمے عنوانہٕ پکان، ییٚتٮ۪ن حضرت زہرا علیہ السلام وصیت چھُ کران، یا علی، یِمن لُکن کٔرۍزٮ۪نہٕ خبر، میٲنِس جنازس منٛز گژھن نہٕ شریٖک گژھٕنۍ۔ سٲنۍ جنازٕ تہِ ما ہیٚکن اُکنُے گژھٕنۍ؟ کہِ اولاد چھُنہٕ تیار گژھان مٲلِس ماجہِ ہٕنٛدِس جنازس، مول موج چھُنہٕ تیار گژھان بٲیِس بیٚنہِ ہٕنٛدِس۔ زہرا مرضیہ، امام زمان ونان، یہِ بٔج دٮ۪د ٲس عظیٖم نعمت، تَلہ رٔٹِو اَمہِ دروازٕ پٮ۪ٹھ نعمت، تاکہِ یہِ گژھیو رٲضی، یہِ ترٛایو تۄہہِ نظرِ عنایت۔ یا نظرِ عنایت ترٛٲیِو، اطاعت کٔرِوُس، محب بٔنِوُس۔ پیغمبر پتہٕ فرمٲیش کران، یا سلمان، یہِ زان، مےٚ تہٕ میانٮ۪ن آلن ہُنٛد محبت یہِ اوس ستن جاین بکار۔ پتہٕ چھُ پیغمبر فرمٲیش کران، یِم ستھ جایہِ آسن عظیٖم جایہِ، احوالہن عظیمہ۔ مگر یتھ روایتس منٛز چھُ خطاب کران، یا سلمان، حب فاطمہ ینفع 100۔ اے سلمان، یہِ زان، میانہِ کورِ فاطمہ زہرا سُنٛد محبت یی 100 جاین بکار۔ 100 مواطن، یِمو منٛز آسان تریٖن جاے آسی احتضار، آسان تریٖن جاے آسی قبر۔ ہُتٮ۪ن ونان آلن ہُنٛد محبت عظیٖم جاے آسن یِم۔ دپان مقام حضرت زہرا چھُ یوٗتاہ بُلند، ییٚمۍ یہِ رٲضی کٔر، تٔمۍ سُنٛد احتضار آسان، تٔمۍ سٕنٛز قبرِ ہٕنٛز راتھ آسان، تٔمۍ سُنٛد صراط آسان، تٔمۍ سُنٛد میٖزان آسان۔ دپوس، یا زہرا، أسۍ آے یِمن ایامن منٛز، یقیناً اعتراف چھُ کران، اَسہِ کٔر نہٕ کُنہِ جایہِ اطاعت کینٛہہ، اطاعت کٔر نہٕ، مگر محبتُک دعویٰ کرو۔ کیازِ اَسہِ ووٚنُکھ نا، یہِ چھِ کائناتٕچ موج۔ یہِ موج چھَنہٕ زران، اولاد کیٛاہ، محب کیٛاہ آسن، تِم امام حسینن ودن وٲلۍ، یِم یِن دروازس پٮ۪ٹھ، موج کیٛاہ کرِ دروازٕ بنٛد؟ دپوس، یا زہرا، أسۍ چھِ آمٕتۍ گۄناہ گار، حق تلف کٔرِتھ، غصب کٔرِتھ، مختلف چیٖز، مگر اَسہِ چھُ وسیلہ اوٚنمُت آز امام زمان سُنٛد۔ اَسہِ نِش چھُ یہِ پنُن ہادی رہنما، اَسہِ چھُ یہِ وسیلہ آمُت، یُس پگاہ منتقم بنہِ یِمن تمام ظُلمن۔ یا زہرا، یا مرضیہ، بپاسے امام زمان عجل اللہ تعالیٰ فرجہ نصیب۔ انشاءاللہ ییٚلہِ قبوٗل کرِ، تتٮ۪ن وٕچھِ مؤمن کم انعام۔ مگر شاید امام زمان ونہِ، عزادارو، یِہوٚے 18 ؤری گۄلاب، یۄس اسوہ حسنہ 9 ؤری بنے، یِمن منٛز 75 یا 95 دۄہ عجیب مراحلن منٛز گُزٲرِتھ۔ اسوہ حسنہ ٲس کائناتٕچ، مگر امہِ پتہٕ چھُ یِتھ کٔنۍ صبح شام گُزاران۔ ییٚمہِ ساتہٕ امیر المؤمنین چھُس گرٕ تشریف انان، یا علی، کیٛاہ خبر مدیٖنٕچ؟ یا زہرا، یہِ زان، امیر کائنات چھُ بازارن منٛز نیران، مسلمان چھِنہٕ علی یس سلام کران۔ یا زہرا، یہِ زان، چون آگہٕ چھُ یوٗتاہ مظلوٗم گوٚمُت، وۄنۍ چھُ امیر المومنین یورے سلام کران، مگر مسلمان چھِنہٕ وۄنۍ سلامہِ جواب تہِ دِوان کینٛہہ۔ ییٚمہِ ساتہٕ یہِ دردِ دل بوزان چھِ حضرت زہرا علیہ السلام، گویا امیر المومنین ونان، عزادارو، بہٕ اوسُس کائناتُک مشکل کشا، مگر میٲنۍ مشکل کشا ٲس فاطمہ زہرا علیہ السلام۔ ییٚلہِ مےٚ مشکلہ اوس یِوان، بہٕ اوسُس باوان جناب زہرا علیہ الصلوۃ والسلامس، مگر اتہِ چھُ وۄنۍ حالات تِژھ، جناب زہرا چھُ زخمی حالتس منٛز، پہلو چھُس پھٕٹرٲیِتھ، بازوی مبارک چھُ زخمی حالتس منٛز۔ حسن مجتبیٰ علیہ السلام فرمٲیش کران، ٲخری ایام ٲسۍ سانہِ دٮ۪دِ یِتھ کٔنۍ، وۄنۍ ٲس نہٕ ہٮ۪کان پانے تھوٚد ؤتھِتھ کینٛہہ، بلکہِ دیوارس ٲس ڈوٚکھ دِوان۔ امہِ پتہٕ ٲس ڈوٚکھ دی دی پکان یتھ جایہِ گژھُن آسہِ۔ شاید یِم شُرۍ آسن نا سوال کران، اسے دٮ۪د جوان ٲس 18 ؤرِش، یہِ کیازِ ڈوٚکھۍ ڈوٚکھۍ پکان؟ یہِ کیازِ دیوارس اتھٕ دی دی پکان؟ کیازِ زہرا نہٕ کٲنٛسے ونان، زینب، مےٚ چھُ یہِ مصیبت پیش آمُت، میانہِ غریب حسین، بہٕ ونے ول مےٚ کُس مصیبت چھُ آمُت، میانہِ آقا امیر المومنین۔ شاید ونہِ زہرا مرضیہ، عزادارو، بہٕ کٔمِس ونہٕ ہا مصیبت؟ آیا امیر المومنینس ونہٕ ہا، یا علی، مےٚ چھُے پہلو پھٕٹرٲیِتھ، یُس ریسمان کٔڑِتھ مسجد منٛز نیوٗہم؟ بہٕ ونہٕ ہا زینبس تہِ مصیبت، ییٚمِس شام تہٕ کوفہٕ اوس واتُن؟ میانیو عزادارو، کٔمِس ونہٕ یہِ مصیبت؟ آیا امام حسینس ونہٕ ہا، ییٚمۍ سُنٛد ترٛٮ۪ن دۄہن ڈولُن اوسُم أچھن تل یِوان، اوے نہٕ کٲنٛسے باوان دود حضرت زہرا۔ صبح شام آسان اکوے دعا کران، اللہم عجل وفاتی، پروردگارا میون وفات کر وۄنۍ نزدیٖک۔ دپو زہرا کیازِ آیکھ ییٖژاہ تنگ دُنیاہن منٛز؟ دپہِ عزادارو، تُہنٛدۍ دُنیا نا ہٲیِم عجیب منظر۔ 18 ؤرِش ٲسٕس، مگر ڈوٚکرٲونس تُہنٛدۍ دُنیاہن۔ 18 ؤرِش ٲسٕس، مگر بابہٕ سٕنٛدِ مرنس پٮ۪ٹھ تسلی دِنہٕ آم نہٕ۔ مسلمان آے دروازس، نار دیُتہم۔ 18 ؤری زندگی ٲس، مگر محسن آم شہید کرنہٕ۔ علماء ونان، اجرکم علی اللہ۔ ییٚمہِ ساتہٕ ٲخری ایام ٲسۍ حضرت زہرا علیہ السلامس، وۄنۍ چھنہٕ ہٮ۪کان ؤتھِتھ تھوٚد کینٛہہ۔ دپان، مدیٖنہٕ چھِ کینٛہہ دوستدار باے آے عیادتس۔ ییٚمہِ ساتہٕ عیادتس آے، اتہِ وٕچھکھ زہرا مرضیہ نحیف گٔمٕژ، گویا بسترس لاریمٕژ جناب زہرا، وۄنۍ نہٕ پرزناونہٕ یِوان کینٛہہ۔ اتے ووٚننس، سٲنۍ پاچھا بٲے، کانٛہہ حُکما چھا اسہِ لایق؟ دوٚپنکھ، مدیٖنہٕ چو دوستدارو، مےٚ اوس تمنا، ییٚلہِ مےٚ ساروی دروازٕ بنٛد کٔرۍ، ییٚلہِ مےٚ ودنس منع کوٚرُکھ، بہٕ ٲسٕس حسنین تُلان، بہٕ ٲسٕس گژھان بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ۔ بہٕ کوٗر ٲسٕس بابس سٲری دٲدۍ واتان، بہٕ ٲسٕس سٲری دٲدۍ باوان، مگر آز گوٚو واریاہ کالا، بہٕ چھَس نہٕ ہٮ۪کان وۄنۍ بسترٕ پٮ۪ٹھ تھوٚد ؤتھِتھ کینٛہہ۔ اگر یژھان چھُو مےٚ یٲری کرٕنۍ، ؤلِو مےٚ کٔرۍتو آز مدد، بہٕ گژھٕ ہا بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ، بہٕ کرٕ ہا بابس سلامہ دیٖدارا۔ دپان ہاشمی باے، یِم مدیٖنہٕ چہِ دوستدار آیہِ، یِمو تُج جناب زہرا علیہ السلام۔ مگر علماء ونان، کینٛہہ قدم ٲس جناب زہرا پکان، اتی ٲسٕکھ ونان، ہنا ٹھٔہرِو، بہٕ ہٮ۪کہٕ نہٕ یوٗتاہ پٔکِتھ۔ تھٔدۍ ڈٔکۍ دی دی پکان، تھکھ دی دی پکان، مگر اکھ وقتا ووت، ییٚلہِ نظر کٔرٕن بابہٕ سٕنٛدِ قبرِ کُن، اتے کٔرٕن دوٗرے سلام، دوٚپنس، السلام علیک یا رسول اللہ۔ اے میانہِ بابہٕ، 18 ؤرِش کورِ ہٕنٛز سلاما بوٗزتھ، میانہِ بابہٕ وۄتھکھ نا قبرِ منٛز تھوٚد۔ زہرا ہایہِ اتھ چھۄکہٕ لد پان، بابا آز وۄتھکھ نا تھوٚد۔ وٕچھکھ 18 ؤرِش کوٗر چھے ڈٔکۍ ڈٔکۍ پکان، بابا آز وۄتھکھ نا تھوٚد۔ چٲنۍ فاطمہ آز عصا ڈٔکرٲیِتھ پکان، میانہِ بابہٕ وۄتھکھ نا تھوٚد۔ وٕچھکھ مےٚ چھے پہلو پھٕٹرٲیِتھ، میانہِ بابہٕ مےٚ بوٗز نہٕ کٲنٛسے داد، آز بنے ژےٚ داد۔ کُس داد ونہِ عزادارو؟ گویا ووٚننس، یا رسول اللہ، ژےٚ پتے آو محسن شہید کرنہٕ، ژےٚ پتے آو دروازس نار گنڈنہٕ، بابا ژےٚ پتے آو امیر المومنینس ریسمان کرنہٕ۔ الا لعنۃ اللہ علی القوم الظالمین۔ ژےٚ پتہٕ زندگی وبال گٔیَم۔ یِہنٛدِس فرمانس کِتھ کٔنۍ جناب زہرا ودان نرِ تُلِو نا۔ مالِنیو ژٕ پانہٕ۔ اگر کانٛہہ بٮ۪مار، حضرت زہرا ہٕنٛدۍ مٔنٛگۍ وسیلہٕ، ییٚمے اَنہٕ کَرُس دٲدِس دوا۔ یَس باب راوان، تس یی شاہ بنان مالک۔ یَس ستھ گٔمٕژ۔ مولا یتھ مجلس منٛز یُس پننہِ جایہِ حرکت کرِ، جناب زہرا سٕنٛدِ ناوٕ پوٗرٕ لٔجِو۔ ودان ودان ونو نا، کوٗر لٔجِو۔ خدا دِیِن جناب زہرا سلام اللہ علیہا۔ کم فریاد دِوان، یا زہرا کٔرِو دیُن سیٖنہٕ دۄہ۔ خدا ؤنِو ژوٚٹ کس جگر، گۄڈٕ باپٕنۍ دۄکھ۔ سربدا اوسُن گۄڈٕ اوس۔ سربدا اوسُن گوٚنڈمُت سرس، دۄکھٕ دٔج ٲس گٔنڈمٕژ جناب زہرا۔ کیٛازِ ٲسٕن گٔنڈمٕژ؟ یعنی ودان ٲس واپس، کِنہٕ دگ ٲسٕس آسان؟ بیٚیہِ ہیٚکِو تعزیت پانَے کٔرِتھ۔ کیٛازِ؟ دگ تہِ چھَس نہٕ۔ خدایا، یِم بٮ۪مار فاطمہ زہرا، تِمن بخش شفا۔ وۄنۍ چھَسَے پہلو للوان دردلو۔ دگ چھم نا۔ یس جسمٕچ لر کانہِ آسان۔ ؤنِو، ؤنِو، ژوٚٹ دَس جگر، گۄڈٕ بابٕنۍ۔ سربدا اوسُن گوٚمُت سرس، اکھ چھُ ممبرس پٮ۪ٹھ، یِمن برونٛہہ کنہِ وَنہِ یہِ جملہٕ۔ نتہٕ ما ٲس نہٕ اَوَے گٔنڈمٕژ دۄکھٕ دٔج۔ مگر، نہ مگر، تِکیٛازِ امام جعفر صادق علیہ السلام فرمان، ییٚلہِ تپان لویُکھ، یہِ تپان اوس یوٗتاہ زورٕ۔ جناب زہرا گٔے پتھر۔ یَتھ یَتھ دگ ؤژھ، مےٚ سۭتۍ کٔر ننٮ۪ر پنٕنۍ لٲرۍ۔ بابٕنۍ دۄکھن ژوٚٹنس جگر۔ بابٕنۍ دۄکھن ہاے جوانی میٛانہِ۔ سر بندا اوسُن کوٚرمُت سرس۔ غلط تُہۍ ؤنِو ڈایَن رٮ۪تن مُژرُن نہٕ زانٛہہ۔ یوٚتام ووت نزدیٖک قضا تس، یوٚتام یہِ دۄکھ دٔج مُژرٲو نہٕ جناب زہرا۔ کوٚتام؟ یوٚتام ووت۔ پنان پانس نِش نِہمنا۔ جناب زہرا سٕنٛدٮ۪ن مُصیٖبتن کٔرِو نا لیل، حرکتہ کٔرِو پننہِ جایہِ، تَمہِ ساتہٕ خاک بٔنِو نا تہِ۔ کس کس چھُ شوق؟ أسۍ تہِ گژھہاو، أسۍ تہِ گژھہاو زیارتس جناب زہرا سٕنٛدِ بے سایہِ قبرِ۔ شاید مزارِ بقیعس منٛز ما آسہِ۔ کس کس چھُ شوقا نرِ تُلہِ؟ مُژرُن نہٕ زانٛہہ ڈاین رٮ۪تن۔ مُژرُن نہٕ زانٛہہ۔ حاضریٖنن ہٕنٛدِ خانہٕ تھاو آباد۔ یِمن مول موج گُزریو حضرت زہرا منٛز، یِہُنٛد مول موج کٔرۍزٮ۪ن غریٖب تہِ محروم۔ ہے محمد، ہے دگ حض ٲس آسان جناب زہرا۔ بوٗزُو نا، نحیٖب اوس۔ کمزور اوس گوٚمُت جناب زہرا۔ کۭژاہ، کۭژاہ؟ آیت اللہ وحید خراسانی فرمان، کانت کالخیال۔ زہرا، زہرا روٗزمٕژ۔ تَتہِ ٲس تَسٕنٛز ژھاے روزان۔ اَدٕ گژھِ تہٕ بابنہِ قبرِ پٮ۪ٹھ پھاکھا ترٛاوِ۔ پتہ، کُس آسہِ کُس نہٕ وَنہِ۔ اکھ کوٗر لٔج یا مالنیو، ژےٚ بوٗزُتھ نا کیٛاہ؟ ہاے خۄداے۔ اکھ روٚٹ ہامنی۔ بیٚیہِ ژوٚٹ ہام کباب۔ کُس وَنیو دروازو؟ بیٚیہِ ژور ہام نارٕ دارٕ۔ بابا، ژےٚ ووٚنُے نا کٲنٛسہِ، سُہ کاکد ہا ژوٚٹُکھ۔ نہ فقط کاکد ژوٚٹُکھ، مےٚ دوٚپُکھ ژٕ چھَکھ اَپُز۔ بابا بدلہٕ تہِ دیُتُکھ۔ دوٚپُکھ، یا وَدٕ راتَس۔ ہے جناب زہرا، بار سٕنٛدِ قبرِ نار ووٚتھ۔ کیٛاہ وَدٕ؟ جناب زہرا چھَم گواہ۔ کٔمِس کھٲلۍ ٲس ییٚلہِ یہِ مِثال؟ یاد چھُنہٕ تۄہہِ؟ بہٕ وَنہٕ دٔلیٖل اورٕ۔ مالنیو نتہٕ بلاے تِمن تَوَے کوٚرُن تمنا نبی پاک سٕنٛزِ قبرِ پٮ۪ٹھ۔ وۄنۍ ییٚلہِ اورٕ واپس آے، وۄنۍ کیٛاہ چھُ حال فاطمہ زہرا؟ وۄنۍ کیٛاہ چھُ حال حضرت زہراس؟ وۄنۍ چھِ سخت بٮ۪مار۔ بہٕ وَنہٕ یہِ نِشاط تہٕ بہٕ وٕچھٕ اوٚش کُس دی۔ وۄنۍ جناب زہراس کانٛہہ حالٕے روٗد نہٕ۔ ووتُس ییٚلہِ حاتم زہراس، ووتُس ییٚلہِ وقتِ نزع۔ کیٛاہ کوٚر؟ زہرا چھےٚ گواہ، مےٚ چھُنہ پتہ۔ جناب زہرا کیٛاہ کوٚر؟ پنُن